ہیلو۔ اگر اپنے بیٹے کی سلامتی چاہتے ہو تو 10 لاکھ روپے اسی نمبر پر بھیجو، ورنہ تمہارے بیٹے کے ٹکڑے ٹکڑے کر کے کتوں کو کھلا دوں گا۔ ہتو راجے کِڈنیپ گوٚمُت، ہتے کوٚتٕے گٔیکھ؟ راجے چھُکھ کِڈنیپ کوٚرمُت، ہتے تاوَن ہے پیوٚو۔ ہتو خۄدایو، ہتو کُنہِ کانٛہہ چھُو نہ راجہن۔ ہتے بہٕ حظ چھُس ییٚتہِ، راجہن۔ ہتے بہٕ حظ چھُس ییٚتہِ، نَے گۄڈٕ بوز۔ ژٕ کیٛاہ کَرِہَکھ راجہن رٔٹِتھ؟ ہتے بہٕ ہا اَنَن، نَے گۄڈٕ تھاو ژٕ وولیوٗم ڈاوُن پَہَن۔ ژےٚ چھے مۄہنی آواز نیران ییٚلہِ ژٕ زیادٕ چھکھ کرٛٮ۪کہٕ دِوان۔ بہٕ گژھے پُلیٖس تھانس پٮ۪ٹھ۔ توبے لوٗٹھِس۔ ہتے بہٕ لوٗٹھِس تہ مےٚ چھُنہ۔ تو مےٚ چھِ وٲری ژلان، پُلیٖسس نِش کر کیس۔ تو راجا، کُنہِ کانٛہہ چھُو نہ سُہ بچٲوِو۔ ہتو راجا، چانہِ موٗجوٗب پیٚیہِ تن مےٚ کرورن ڈاس کرُن، ژٕ انُتھ بہٕ ژھٲنٛڈِتھ لگے ہا۔ أمِس آو ملکٕلۍ موت، ییٚمۍ ژٕ یہِ نیوٗکھ۔ زنٛگہٕ لوسے مےٚ میانہِ خۄدایا، وۄنۍ کپٲرۍ کپٲرۍ ژھانٛڈن بہٕ یہِ؟ مگر گٲڑۍ چھُ ہُہ کہِ اَمیُک مطلب زَن گوٚو، یِم آسن آس پاسٕے کُنہِ نتہٕ کُنہِ جایہِ، مےٚ چھُ باسان، ہُہ کیٛاہ چھُ ہُکُن گۄپھ ہِش۔ ٹِنکل، ٹِنکل، ٹِنکل۔ جان بنے گا ڈان۔ ٹِنکل۔ ہتا بہٕ نا چھڑتھ آز۔ آز گژھن چٲنِس مٲلِس پتہ لگٕنۍ کہِ مےٚ کُس کوٚر گرٕ منٛز۔ بہٕ دِمے گوٗلۍ، پِشاب ژَلی نیٖرِتھ ییٚتہِ۔ ٹِنکلا۔ ہاں۔ مےٚ آو فِش۔ کیٛاہ کَرٕ یزارَس منٛزٕے؟ مےٚ چھُ شرٛوٚپ ییٚلہِ نہٕ بچپنَس منٛز اوسُکھ نہٕ منٛدچھان، آز کَتھ؟ تھپاو کٔرِتھ، بہٕ کَرَے مٲلِس فون، تھپاو کٔرِتھ، تٔمِس ناو چھَنہٕ پَے یہِ کُس چھُ۔ ہیلو عبدالغنی۔ اے، جلدی 10 لاکھ بھیجو، ورنہ تمہارے کتے کے ٹکڑے ٹکڑے کر کے تمہارے پوتے کو کھلا، تمہارے پوتے کے کتے کتے کر کے تمہارے ٹکڑے کو کھلا دیں گے۔ ٹِنکلا۔ ہیلو۔ 10 لاکھ روپے چاہیے، 10 لاکھ ابھی کے ابھی۔ کیٛاہ ہو؟ مےٚ نی یِوان یزار، مےٚ بۄن پاے بہٕ کَرٕ یزارَس منٛزٕے، مٲلِس گژھی نا اورٕ باسُن گٲلۍ لدا، ییٚمِس چھُ أمۍ کوٚرمُت عذاب۔ یزار کِتھ پٲٹھۍ والہٕ؟ مےٚ چھِ اَکھ زٕ گٔنٛڈِتھ تہٕ۔ تھاو بہٕ باسہِ یِہوٚے۔ گوٚبرا۔ اے عبدالغنی، ایک قدم بھی آگے بڑھانے کی کوشش مت کرنا، ورنہ تمہارے چیتڑے چیتڑے اڑ جائیں گے۔ یہاں پر چاروں طرف سے بم گنڈے ہیں، بم گنڈے ہیں۔ بہٕ دِمے گوٗلۍ، بہٕ نہ ژٕ مٕژراو۔ یہِ کیٛاہ باسان مےٚ ٹِنکل تہٕ، ہتو، ڈاکوٗ چھُکھ اصل، مگر ٹِنکل کیٛاہ با چھُے ژےٚ مۄختارس ہیوٗ؟ یہِ ما مۄختارٕے؟ کون مۄختار؟ کون مۄختار؟ ہتو، ہتو، جال سزا، ہتو، ڈاکوا، نو امیٖر اوس مےٚ کھا گرِ، نو ژےٚ مےٚ پنُن دۄد دیُتُے، وۄنۍ پانس ہتو، پنُن نا دیُتُے، گٲو ہُنٛد دیُتُے۔ سُے دیُت مےٚ، گٲو ہُنٛد دیُت مےٚ نا۔ ژےٚ مےٚ دۄد تہٕ دانہٕ روٚچھُکھ، یی اوسا، یی اوسا؟ نہ، مےٚ کیٛاہ کوٚر؟ نو، یہِ کیٛاہ، یہِ کیٛاہ؟ کَتہِ گژھِ یَلہٕ؟ ہتو، بہٕ ہا دِمے گوٗلۍ دٲرِتھ، بہٕ ہا کَرے اَپٲرۍ یَپور۔ ہتو، اَسہِ کیٛاہ کوٚر؟ مےٚ زانہِ کھو؟ نو، اَکھ پَژے یہِ رٮ۪تَس، بیٚیہِ تُل تھَم لاسٹَس نیٚچوٗ۔ زیادہ بک بک مت کرو، ورنہ گولی چلا دوں گا۔ ہتو، اوٚت ووتو وقت مۄختارا، ژےٚ تھوٚوُتھ مےٚ گنہٕ پٔٹی پٮ۪ٹھ گن۔ ہتو، ہتو، مےٚ ژےٚ دۄد تہٕ دانہٕ رچھاکھ مۄختارا، ہتو، مےٚ کیٛاہ کوٚرُے؟ مےٚ یہاں پر نہیں چلے گا، 10 لاکھ روپے چاہیے۔ مےٚ تار اکھ چیٖز ورنہ بھون دوں گا۔ نو مۄختیارا۔ ہاں۔ نو ژٕ اوسُکھ سانہِ کران کٲشُر، ژےٚ کتہِ بدلے یہِ لینگویج؟ اے، یہاں پہ صرف اردو چلے گا۔ میں اصلی نام ہے میرا ڈاکو چپل سنگھ۔ مےٚ ہا دوٚپ، ژےٚ دوٚپُتھ ڈاکٹر۔ نہ، ڈاکو۔ بابا، مےٚ فِش۔ اے، دپ فِش۔ اے، بہٕ لایس گوٗلۍ وٕنۍ۔ اے، ہتو دِمے معٲفی۔ چلو، 10 لاکھ روپے۔ وۄنۍ کیٛاہ، وۄنۍ کیٛاہ یژھان ژٕ؟ یا دِ 10 لچھ، نتہٕ نہِ مےٚ گرٕ۔ تۄہہِ کٔرِو کیٛاہ چھُو کران؟ مےٚ ترٛٲیِو یَلہٕ، بہٕ موٗدُس۔ اَسہِ دِ معٲفی۔ وٕچھ، ژےٚ چھے پَیی، بہٕ چھُس غریٖب، 10 لچھ ہٮ۪کَے نہٕ بہٕ دِتھ۔ کینٛہہ۔ پَکھ گَرَے۔ اگر ژٕ مےٚ نِیَکھ، تیٚلہِ کَتھ پَکھ گَرَے۔ مٕژراو نہٕ یہِ جانہٕ مرگ، یا کَرِ گۄڈٕ مٕتھٕر۔ ہو، گۄڈٕ بوز کَتھ، گۄڈٕ بوز کَتھ، ییٚتٮ۪ن آو۔ وَرُن تام ترٛاونی بہٕ نیٚچوٗ یَلہٕ۔ مےٚ وَن، مےٚ آسہِ ہا سَتہِ سِنۍ تَتہِ بَتہٕ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ ہتو، بہٕ چھُس دَپان ٲٹھِ سِنۍ۔ آ، شاباش، شاباش۔ یہِ گٔے کَتھ۔ یہِ ترٛاو تَن وۄنۍ یَلہٕ، یہِ ترٛاو کَر لَگ یَتھ چَندَس منٛز نہ بہٕ پیٚتُر چھُس، مےٚ حظ چھُ واٹر پرٛوٗف، بہٕ ہا دِمہٕ پَتہٕ اَنٛدَس کُن۔ ہتو، وۄتھ، وۄتھ، ترٛٹھ، ؤلِو بہٕ اَتھ چھِم بنٛد۔ اَتھ چھِیو بنٛد لَگیو۔ بہٕ ژےٚ پیٚتُر چھُس بیکلا۔ تُل، کر شٲہی۔ نہ، مگر اَکھ چھِ ڈاکوٗ لگ بگ اَصٕل، نو پِشاب کَرٕ بہٕ بنٛد۔ نو مۄختیارا پیٚیہِ یا یِم کانٛگڑِ کھٲرۍ ؤسِتھ۔ نو ژٕ کیٛازِ پھریکھ میٲنِس گرس؟ ہتا کیٛاہ پھرا پننِسٕے گرس؟ نو اَدٕ کیٛاہ؟ پونٛسَن ہٕنٛز مجبوٗری، پونٛسَن ہٕنٛز مجبوٗری، نَتہٕ کَرِ ہا اِنسان، کَرِ ہا پنٛنِسٕے بٲیِس سۭتۍ نا۔ ترٛٹھ مجبوٗری چھے ژےٚ، اَدٕ کیٛاہ؟ قہر، ہتو قہر۔ ییٚتہِ زٕرنووُتھ نہٕ کانٛہہ چیٖز تہٕ وۄنۍ چھے مجبوٗری۔ پَکھ یَپٲرۍ، پَکھ یَپٲرۍ، وَلو۔ زیادَے ترٛٹھ چھے، ژوٗرٕ ترٛٹھ۔ اَس لَگیو، اَس لَگیو، راجا کیٛاہ آوُے ہے راجا تَے؟ راجا لٔسۍ ؤنِتھ، ژٕ کَتہِ اوسَکھ راجا لٔسۍ، وۄنۍ چھےٚ موج پَنٕنۍ ؤنِتھ وَلہٕ۔ عبدالغنی، تم نے غنی کے ہاتھ پہ گریبان ڈالا ہے، ژےٚ پٮ۪ٹھ کرٕ نہٕ بہٕ وۄنۍ رحم۔ کینٛہہ۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، رحم چہِ نظرٕ گٔے مےٚ پتھ کُن۔ نہ حظ، بہٕ چھُس منٛگان معٲفی۔ مےٚ ٲس تَمہِ ساتہٕ غلطی۔ ژٕ اوسُکھ نشس منٛز، ژٕ وَنکھ وۄنۍ یِمے یِمے قسم، مگر نہ، نہ، مےٚ تھی چلہِ نہٕ وۄنۍ۔ ژےٚ چھُیو باسان مےٚ نیوٗ یہِ، مےٚ چھُ یہِ وۄپر سمجھمُت چونُے نیٚچوٗ۔ ہتو رزے آسہٕ اَسہِ گنٛجمژ، ادٕ اوس یہِ پنُن، دَپو پننِس نیٚچوِس گنٛڈِ کھا ژٕ رزٕ۔ مےٚ نہ چھُ نیٚچوٗ، بوز، ہتو بوز۔ ہتا مےٚ نِیاو یہِ پنٕنۍ کِنۍ، مےٚ دوٚپ یہِ کرناوَن بہٕ اکبر سایز۔ یتھ چھِ ونان رزو زنگیریا، اتھ ایٚگزرسایز یۄس مےٚ یہِ کرنایاو۔ نو گنو سۭتۍ چھا ایٚگزرسایز تہِ گژھان کانٛہہ؟ کُس؟ یہِ کُس چھُ ین پھٲتراوان؟ ووتھ لگے، ووتھ باڑٕ ژٕ، ژےٚ کرے بہٕ آز ہتا مےٚ نا پوشکھ نہٕ، بہٕ ونے سیوٚدُے۔ ہتا بٔلۍ۔ مختار کو بلا، مختار کو بلا، مختار کو بلا۔ مےٚ شام سۄنٛدرے آرام رووُم، ژٕ روٗٹ ہم کمہِ بہانہٕ مدنو۔ یِم نامہٕ از خوٗنہِ جگر بہٕ سوزے، ژٕ پانہٕ پَر یِم افسانہٕ مدنو۔ ٹِنکلا، ٹِنکلا، نٮ۪برٕ کنہِ چھِ یہِ کُس تام ژھانڈان۔ راتھ نی میون ٹِنکل تہٕ نِس۔ سُہ چھُ پُلسہٕ وول۔ ہتا کیٛاہ بیٚیہِ؟ پاپٕنٛدرِ پُلسہٕ وول نٮ۪برٕ کنہِ ژھانڈان، دوٚپُن، اَتہِ چھُ پوٚژھ، تٔمِس کر آلو۔ ہتا مےٚ تہٕ پُلیٖسَس کیٛاہ کٲم؟ دوٚپُن، مےٚ چھا پتہ؟ ٹِنکلا نیرٕ۔ تِمن ما ووٚنُکھ یہِ چھُ سیوٚد؟ مےٚ نہ ووٚنُکھ، دوٚپُن، بہٕ لاگہٕ آلو کَرُس۔ تور۔ گژھ۔ بہٕ گژھے۔ اے، باہر آ، باہر، مختار کون ہے؟ اے، باہر آ، باہر آ، مختار کون؟ مختار؟ السلام علیکم۔ وعلیکم السلام۔ مختار؟ اہن حظ، بٕے گوس مختار۔ تۄہہِ خلاف چھِ یِمو کمپلینٹ کٔرمٕژ۔ کٕمو؟ یِمو گرٕ والیو۔ تُہۍ چھِو ییٚتہِ ناجٲیز طریٖقہٕ۔ نہ حظ، ژٕ چھُکھ نا وٕچھان میٲنۍ، اَتھ چھِ میٲنۍ حالت۔ تُہۍ چھِو ناجٲیز طریٖقس منٛز 15 دۄہ ہٮ۪تھ، مگر ژٕ چھُکھ ہوٚل۔ نہ حظ، مےٚ کَتہِ یِمو اَسہِ یہِ ادلہِ بدل مےٚ باسان ووٚنمُت۔ بہٕ آیَس ژےٚ پَنٕنۍ کِنۍ زَدٕ کوفتہٕ کرنہٕ، مگر مےٚ وٕچھ وۄنۍ چٲنۍ حالت۔ چلو، نہ حظ، کَتھ؟ وۄنۍ کٔرِو کٲم، مہربٲنی کٔرِو، اَسہِ تہِ مہ اَننٲیِو پَسرٕ کینٛہہ، تُہۍ نیٖرزیو ییٚتہِ، یِمو چھُ تۄہہِ پٮ۪ٹھ رِپورٹ کوٚرمُت۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، ییٚلہِ مےٚ یی وقت، بہٕ نیرٕ پانَے۔ نہ حظ، یِتھ کٔنۍ کیٛاہ نیرٕ بہٕ؟ ژٕ وَن مےٚ، تَر تہٕ فِکرِ۔ ہے، ژٕ چھُکھ ڈاکوٗ، ژٕ ٲسٕکھ وُنِس تام سیوٚد۔ ژٕے ٹاس، ژٕے وارٕ کار اَصٕل۔ مےٚ چھُکھا ڈَمب لاگان؟ اتو بس کیٛاہ موٗدُس، وۄنۍ کیٛاہ زانن میٲنۍ رونٛکھ تتہِ۔ اے، بہٕ چھُس دپان بال، بال، بال۔ اوا، اوا، شُکُر خۄدایس کُن، شُکُر۔ پاپا۔ تُل، تُل، بیٚہہ۔ ہاں۔ پاپا۔ ہاں۔ پاپا۔ ہتا وَنہٕ کیٛاہ ہا، پاپا، پاپا پھسکھ۔ بہٕ وَنے اکھ چیٖز، ژٕ ہا کرے ہے کِڈنیپ، ژٕ ہا کرے ہے ٹھیٖکھٕے، اصٕل۔ پاپا۔ ہاں۔ پاپا۔ ہاں۔ ٹِنکل چھُنا؟ اوا۔ ٹِنکل نہٕ پُلیٖسن۔ پُلیٖس؟ پُلیٖس گوٚو اِنوالو۔ اتو لگہٕ یو ؤنِتھ، شُکُر بنی میانہِ خۄدایا۔ سُہ اَنُن مۄکلٲیِتھ۔ کوٚتوٗ؟ ٹِنکل اَنُن مۄکلٲیِتھ۔ اتو بہٕ اوسُس دپان تٔمِس نی نا ٹاسک فورس، تٔمِس نی نا رانٹس، ژٕ چھُکھ دپان ژٕ اَنُن مۄکلٲیِتھ۔ ژٕ کر کٲم۔ آج کی پارٹی میری طرف سے۔ ژٕ کر کٲم، ژٕ گژھ ییٚمِس نِش، جے انکلس نِش گژھ، تٔمِس دپ، دپُس کۄکر پوٗت اکھ دِ ڈاے۔ بہٕ گژھٕ بنہٕ کۄکر پوٗت۔ آز گٔے پارٹی میانہِ طرفہٕ، بوزان چھکھا یتھے؟ تو عبدالغنیہ ڈِکسہٕ دیٛاوناوا، ڈِکسہٕ چھکھ۔ اما یہِ باورٕ کتہِ اوس؟ کیٛاہ گوٚو؟ کتہِ اوسُکھ؟ بہٕ اوسُس نا وانس پٮ۪ٹھ، مےٚ نِیو مشاز نِش کۄکر پوٗت۔ اَسہِ چھُنہٕ آز پاپن دوٚپ نا، دوٚپُن آز کرو پارٹی۔ یہِ حظ چھُ لگیا میٲنِس تھانس پٮ۪ٹھ گژھنس پارٹی۔ ہتو نیر لگے نیر، تلے تلے۔ مےٚ حظ چھُ گژھُن تھانس پٮ۪ٹھ، بہٕ چھُس نا بنٛد۔ وَلہٕ بَتہٕ کھٮ۪و۔ نا لگے کتہِ ہٮ۪کہٕ کھٮ۪تھ، بہٕ چھُس بنٛد، بہٕ چھُس بنٛد۔ نیر ژٕ، نیر پکھ ژٕ تہٕ تُہۍ پھاٹناوہو بہٕ دنٛد۔ سارنٕے بٲژن مےٚ ورٲے کھیٚیِو اکھ پکڑ۔ وٕنۍ بٲوڑیو سۭتۍ کڑہو لال۔ پکہٕ پانہ۔ مگر پانہ، اگر بہٕ گۄڈَے ژاس، مےٚ چھُ یِمن شِکس لدن پٮ۪ٹھ بھروسہٕ، یِم تھاون یہِ کۄکر پوٗت کھٔٹِتھ، وۄندٕ تہِ نیرِ ادٕ کھٮ۪ن یِم یہِ۔ اس لیے کر بہٕ کٲم، بہٕ بیٚہمہٕ حالا یُکنُے، یوٚتام نہٕ یِم اتھ پوٚپراین، یِم ژلن اتھ تہٕ بہٕ دِمہٕ اندر کُن نٮ۪پھ۔ لولے لولے لال، ساڑے نال، مختارٕنۍ ستال، ساڑے نال۔ پاپا، او۔ پاپا۔ او لگے۔ مےٚ وٕچھ نا ٹِنکل۔ کتہِ؟ ہۄپٲرۍ دوٚپُن بہٕ گژھٕ تھانس پٮ۪ٹھ۔ اتو، سۄے مےٚ تھانہٕ کامہِ تھوو لٲگِتھ، تٔمِس چھُ وۄنۍ وُمبُر کٹاوٕنۍ تھانن تہٕ کورٹ کچہرین منٛز۔ کھٮ۪مو بتہٕ؟ نہ، وٕنۍ کتہِ، ییٚمۍ آسہِ ماجہِ کوٚرمُت تیار۔ سُہ آسہِ تیار۔ ووت لگے یہِ یُتھُے، یہِ یُتھُے، گہ، گہ لگے، کر ژٕ آرام وۄنۍ تام۔ مگر انسان وٕچھ ژٕ، ہتو پُلیٖسس سۭتۍ کتھ چھُس یہِ ژےٚ بہٕ نیاوناوُن؟ أمۍ نیاوناوُس بہٕ پُلیٖسس سۭتۍ۔ گٔیے لگ بگ 20 منٹ ہے گٔے، سۄے آسہِ گوٚمُت تیار، بہٕ کیٛازِ دِمہٕ نہٕ اندر کُن وۄنۍ وِسل؟ ہتو گوٚبرا نو، مےٚ اوس اَتھ دستارخانہٕ، یہِ چھُو ترٛوومُت سایڈ بہٕ ہتو۔ رٹہٕ پاپا، کھیو بتہٕ، بہٕ کھٮ۪مے تٔتھی مِمی نِش۔ نیر لگیو، نیر لگیو، مےٚ مو ستٲیِو آز کۄکرس سۭتۍ، لگاو بہٕ بتہٕ آز۔ عبدالغنی ٹھیٖک؟ ہے، ژٕ ما مگر کینٛہہ ناو چھُکھ نہٕ ژٕ عبدالغنی، نو تٔمِس پُلسہٕ وٲلِس سۭتۍ ژھُنوتھ ژےٚ مےٚ یوت اوس شاٹ۔ نو، مےٚ بڑیو نمبر۔ ہیں؟ مےٚ بڑیو نمبر۔ ژٕ اوسکھا پٔزۍ پٲٹھۍ پُلیٖسَن تُلمُت؟ اوسُس نا۔ بہٕ اوسُس دَپان بہٕ کھٮ۪مہٕ بَتہٕ پھوٚل، بہٕ یِمہٕ تھانَس پٮ۪ٹھٕے، بہٕ اَنَتھ ژٕ مۄکلٲیِتھ۔ 2 ساس پھیرِ جاے۔ ہاں؟ ہتا بہٕ وَنَے اَکھ چیٖز ژےٚ مۄختار صٲبو، ژےٚ آسی میون لوٚگمُت بُرٕ، شاید ما تُلنووُس بہٕ عبدالغنیَن۔ مگر بہٕ وَنَے اَکھ چیٖز، أمۍ سٕے راجہِ اِندرِ اگر مےٚ تُلنووُکھ، البتہٕ ییٚمہِ ساتہٕ راجہِ غٲب گوٚو، مےٚ ہا پیوٚو ایمرجنسی منٛز چون ناو تَتہِ لیکھُن۔ کیٛازِ؟ تِمو دوٚپ، دوٚپُکھ، "ژٕ وَن سا، أمِس کُس اوس سۭتۍ؟" تٔمِس اوسُکھ نا سۭتۍ ژٕے۔ اہن۔ تَمی چھُیَکھ تُلمُت۔ مےٚ نا چھُے نتہٕ قصوٗر نہ، چٲنی۔ مےٚ کُس بُرٕ لَگہِ؟ مےٚ نا چھُے نتہٕ قصوٗر۔ نو، مےٚ اوس کۄکُر وٕنہِ یَتھ پٮ۪ٹھ، سُہ کوٚت گوٚو؟ گوٚبرا! گوٚبرا! ہاو۔ نو، کۄکُر ہے اوس سیُن، سُہ کوٚت ژھُنوٕ؟ مےٚ تھوٚوُے نا تان أتھۍ پٮ۪ٹھ۔ نو، تان کۄکُر اوس یو، کۄکُر اوس یو۔ ہاں؟ ٹھوٗل ترٛاونہِ ما آسہِ گوٚمُت؟ ہاں؟ ہے، ٹھوٗل ترٛاونہِ ما آسہِ گوٚمُت کۄکُر؟ بَروسہٕ کیٛاہ؟ نو، ییٚتہِ ییٚلہِ وۄنۍ ژےٚ ہیوٗ ٹھوٗلہٕ ژوٗر آو تہٕ ییٚتہِ گژھِ وۄنۍ۔ ہتو عبدالغنی، مےٚ ٲسٕے ژےٚ کَتھ اَکھ وَنٕنۍ۔ ہاں۔ ژٕ کیٛاہ وَنان؟ یہِ چھُے مےٚ چِنٛگَم ژاپان۔ ہتو چِنٛگَم ترٛٹھ ژےٚ، ژٕ حظ چھُکھ موٚکُر پھَریوکھ ژٕ۔ کھار سا ٹھوٚپ۔ لاجَتھ ژےٚ ژوٗرٕ کرنہِ۔ لاجَتھ ژےٚ ژوٗرٕ کرنہِ، لاجَتھ ژےٚ ژوٗرٕ کرنہِ، یا درٛایی بوٚڑ نٮ۪بر۔ دوٚپمے؟ ہاں۔ مےٚ ٲسٕے ژےٚ کَتھ اَکھ وَنٕنۍ، ژھٕن سٲرسٕے بَلاے۔ مےٚ تہِ ٲسٕے کَتھ اَکھ وَنٕنۍ۔ تَلہٕ وَن ژٕے گۄڈٕ، وَن ژٕے۔ نہ، ژٕے وَن۔ نہ، نہ۔ نہ، نہ۔ بہٕ چھُس بوٚڑ، بہٕ آسہٕ تھَن پٮ۪ٹھ تہِ پھیٖرِتھ۔ بہٕ چھُس لۄکُٹ۔ نہ، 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 بہٕ وَنہٕ نہٕ کینٛہہ، ژٕے وَن گۄڈٕ۔ اَدٕ، تَلہٕ وَن۔ اچھا، بوز تیٚلہِ۔ مۄختیارو، ژےٚ گٔیی ییٚتٮ۪ن آز 15 دۄہ۔ گٔیَم ہے، گٔیَم۔ مےٚ کیٛاہ باسہِ ژےٚ پٮ۪ٹھ شک؟ خبر ژٕ چھُکھا گرِ درجی کِنہٕ ژٕ چھُکھ ڈِسمِس کوٚرمُت؟ ہاں، ژےٚ وٕچھی نہٕ مےٚ بابی نہ فون، نہ شُرۍ، نہ کانٛہہ چیٖز، نہ۔ ہتو وادمو۔ ہتو وادن، کیٛاہ وادن۔ وَنَے مۄختار، کیٛاہ وَنَے عبدالغنیہ؟ کیٛاہ؟ کیٛاہ وَنَے پَنٕنۍ سِتَم؟ نہ سُہ وَن۔ مۄکلیٛاو نو۔ کُس؟ سُے۔ یو۔ اَوا۔ یو، ژےٚ دِتُتھ مےٚ بتولے، تَتہِ چھِ بابی، تَتہِ چھیی نہٕ باے۔ اَدٕ وۄنۍ بوز، بابی یو چھِ، آ۔ مگر بیٚیِس جایہِ۔ ہتو ؤژھِو ترٛٹھ۔ بہٕ کیٛاہ أچھ کھٮ۪مہٕ مٔکٕر نہٕ؟ اہن۔ کیٛاہ؟ کٲم کَرَکھ نا؟ کیٛاہ؟ یۄس مےٚ ژےٚ کَتھ ٲسٕے وَنٕنۍ، سۄ چھِ أتھۍ رِلیٹڈ۔ تَلہ وَن۔ تَلہ یِمَن جبارنٮ۪ن گژھکھ نا۔ کَتھ ہو؟ تَلہ خۄدا ژانُن گرٕ۔ کَتھ؟ نۄشہِ مانٛگہِ ہاو۔ اَتو۔ یا کورِ مانٛگہِ ہاو۔ تہٕ ؤژھِو ترٛٹھ نو، یِمَے ڈنٛڈٕ ہٮ۪تھ لارٮ۪ن۔ ہتا، اَسہِ حظ چھِ سیٹِنٛگ۔ ہتو، یِم نا دِنہٕ نو، کیٛاہ دِنہٕ أمِس یِم باوَس؟ ہتا، ژٕ کیٛاہ؟ ہتا، مےٚ ہاو، ہے، کٔرنی ہاو زہر باد، ہتا، بہٕ ہاو چھُس یہِ پَنٕنۍ۔ اچھا، ژٕ چھُکھ پَنُن وَنان، مےٚ دوٚپ راجُن چھُکھ سونٛچان۔ نہ، راجہِ کَتہِ راجہِ؟ اچھا۔ کَتہِ بہٕ تہٕ کَتہِ راجہِ؟ ژےٚ چھےٚ تِمَن سۭتۍ کَتھ کٔرِتھ؟ واہ، واہ، اَصٕل پٲٹھۍ۔ اچھا، ٹھیٖک، تہٕ وَلہٕ بہٕ وَنَکھ۔ وۄنۍ لَگَے، ہاں۔ نہ، مےٚ تہٕ ژےٚ کُس ذٲتیٛا؟ نہ، دَپان، یہِ کُن کَرَکھ ژٕ مےٚ اَتہِ، رَٹَکھ ژٕ مےٚ کَتھ، یہِ کُن نیرٕ بہٕ گَرٕ۔ بسم اللہ کٔرِتھ۔ کیٛازِ مےٚ چھُ پَتہٕ پَنُن گَرٕ سَجاوُن، پَتہٕ چھِ مےٚ چٲنِس خانَس یِم بہٕ آس بُجٲڑی کٔرِتھ، ژٕ رُک ییٚتہِ۔ نہ، دوٚپ مےٚ، چون خان یِم بہٕ آس بَسٲیِتھ۔ آباد کٔرِتھ۔ آے ژٕ رُک لَگَے، ییٚتھٕے۔ آے لَگَے، آے لَگَے۔ مۄختیار احمدو، یہِ دِژ ژےٚ پننہِ اَرِ زنٛگہِ مَکٕس دٲرِتھ، ژےٚ کوٚرُتھ ژوٗرسٕے خزانہٕ حوالہٕ، یَتھ ژےٚ مےٚ ترٛٹھ وٲجِتھ، آز والہٕ نا بہٕ چٲنِس رِشتَس تہِ ترٛٹھ، بہٕ گژھٕ سنڈل لٲگِتھ۔ السلام علیکم۔ مےٚ باسان، ییٚمہِ ساتہٕ ژوٗر چھِ، تۄہہِ چھُو روٚٹمُت گوٚب بُڈنا، گوٚب بُڈنا چھُو روٚٹمُت۔ اے جناب، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھی؟ شُکُر مٲلکَس۔ گرِ ٲسیا سٲری ٹھیٖک؟ اہن حظ، شُکُر، شُکُر۔ بہٕ وَنَے اَکھ چیٖز، بُزرگی منٛز چھَتھ کٔرمٕژ اَصٕل کٲم۔ یِتھ پٲٹھۍ چھِ تۭرِ نِش پان بچاوُن آسہِ جٲیِز۔ نہ حظ، ییٚتہِ کیٛاہ، ییٚتہِ تۄہہِ نٮ۪بر چھُنہٕ بنان نیرُن، نٮ۪بر نیرِ اِنسان گٔیے خٲر یَتھ بُجرَس منٛز۔ کَتھ حظ چھِ وَنٕنۍ یِتھ کٔنۍ، بہٕ سوٗزُس وۄنۍ مۄختار صٲبَن، مۄختار صٲب ٲسِن تۄہہِ زاننٕے۔ اے خۄدا دِنَس صحت ییٚلہِ گرٕ بار نیٖرِتھ، خۄدا دِنَس تٕہٕنٛزَن ستَن پیڑٮ۪ن، ستَن پیڑٮ۪ن۔ آمیٖن، آمیٖن۔ ہاے ما آرام کرنٲیِن أسۍ، آرام کرنٲیِن۔ دَپ، یہِ چھُ تۄہہِ رِشتہٕ گٔژھِتھ۔ ییٚلہِ وۄنۍ تُہۍ تٔمِس یوٗت دۄیہِ خٲر چھِو کران برونٛٹھٕے، تیٚلہِ چھُ یہِ رِشتہٕ گٔژھِتھ۔ نہ حظ، مےٚ نِش ہے سُہ بڑٕ نیک چھُ، تٔمِس ہیوٗ کتہِ بنہِ مےٚ أمِس بٔچی؟ یہِ کتہِ أنِو کمل؟ یہِ چھے ہے خۄدا دِنَس صحت أمۍ مۄختار صٲبن أنمٕژ۔ اچھا، مۄختار صٲبن، یہِ مۄختار صٲب۔ جوٚم تاران مٔنٛزۍ مٔنٛزۍ، تتہِ تاران یِم چیٖز ویٖز نا اَتہِ کِتھۍ۔ یہِ پرٛٮ۪س؟ یہِ تہِ تارٕے خۄدا دِنَس صحت مۄختار صٲبنٕے أنۍ یہِ ڈِپہٕ منٛز ہتو خۄدا دِنَس صحت۔ ہُہ گٲڑ؟ گٲڑ تہِ، گٲڑ، یہِ چھے رَس رَس مۄختار صٲب۔ اگر بہٕ وٕنۍ پَلو کٔڑِتھ تھاوَے، مےٚ ما نیرِ چڈی تہِ مۄختار صٲبنہِ۔ اچھا، ٹھیٖک، وۄنۍ چھُ مۄختار صٲب تُہنٛدِ خٲطرٕ اَصٕل، مگر بہٕ آسی ژےٚ یور یہِ کَتھ وَننہِ۔ اَہَن حظ۔ سُہ چھُ ڈاکوٗ، سُہ چھُ ژوٗر۔ ژٕ وَن وۄنۍ کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ؟ یۄس یہِ کمل چھِ، یہِ تٔمۍ میٛانہِ گرِ ژوٗرِ تہِ دِژنی ژےٚ۔ یۄس یہِ پرٛٮ۪س چھِ، یہِ أنۍ تٔمۍ راتھ گرِ، میٛانہِ گرِ ژوٗرِ دِژنی ژےٚ۔ ہتو مےٚ نا چھُنہٕ باسان مۄختار احمدس مُتعلق نہ چھُنہٕ مےٚ یہِ وسواس تہِ وۄتھان، نہ ژٕ کِتھ کٔنۍ چھُکھ وَنان؟ وۄنۍ اے بہٕ آس اورٕ، ژےٚ ووٚنُتھ گۄڈٕنیتھٕے تٔمِس مُتعلق رُت رُتُے۔ ییٚلہِ وۄنۍ تۄہہِ کرنُے چھُو اکھ أکِس سۭتۍ، تیٚلہِ کتھ چھُسو بہٕ کران اِنوالو؟ ہہ؟ تَلہ، تَلہ، تُل، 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 تُل۔ نیر ژٕ رۄبَس حوالہٕ، پَتہٕ وٕچھو بہٕ کَرٕ تٔمِس فون، نہ بہٕ وَنہٕ مۄختار احمدَس، نہ مۄختار احمدَس، ژٕ ٲسۍ یِم لالی پاپ تھٲومٕتۍ ٲسَس منٛز، ژٕ اوسُکھ وَنان بہٕ چھُس ہُتھ تہٕ یُتھ، نہ ژَے ژوٗر چھُکھ۔ ہیلو مۄختار صٲب۔ وعلیکُم۔ نہ حظ، یی پزیا مۄختار صٲبا، نہ ژوٗر لدنٲوٕتھ ژےٚ نکھٕ حظ بَرِ۔ پاپا، پاپا۔ کیٛاہ لگیو؟ انکل کھوٚر چھُے ژھانڈان تھیٚپۍ تھیٚپۍ، سُہ چھُ چانٮ۪ن جد اجدادن دِوان لیٚکہٕ۔ اما کیٛازِ؟ نو پَیی نَے۔ کر صبر۔ نہ عبدالغنیا، یی پزیا۔ نہ یہِ اوسا جٲیز؟ نہ مےٚ کٔر ژےٚ، یہِ کٔر ژےٚ خانہٕ وُجٲڑی أکِس انسانس۔ نہ یہِ کٔر ژےٚ خانہٕ وُجٲڑی۔ ژےٚ آوُے نا انصاف؟ السلام علیکم۔ ہتا عبدالغنیا، یہِ تھٲوِزِ میٲنۍ کتھ یاد۔ آز کوٚرُتھ ژےٚ ظُلُم، آز گژھِ ژےٚ سۭتۍ ظُلُم واپس۔ مےٚ وۄنۍ کانٛہہ تہِ ونہِ، کیٛاہ ونہِ، وۄنۍ ناو چھوڑتھ نہٕ بہٕ۔ عبدالغنیا، وۄنۍ نیرِ چون جسم ییٚتہِ، ناپایدار کڑٕ بہٕ چون جسم ییٚتہِ بنا زُو کے۔ بوٗزتھا؟ آرڈر، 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 گۄڈٕ بوز یورُک۔ کوٚرنکھ ہا جانہٕ مرگ ڈایریکٹ۔ کیٛاہ حظ؟ ہتو، ژٕ وَن مےٚ اکھ چیٖز، اگر ژےٚ یہِ چیٖز نِیہِ ژوٗرِ، مےٚ اوس وٕنکٮ۪ن دِل شانت وٕنِس تام، بہٕ اوسُس دَپان تِم چھِ بابی نِش۔ تٔمِس یِیَن اکار بکار، تَتٮ۪ن چھُ مےٚ گرٕ۔ چھُنا؟ نہ ووٚتھ یَتھ ترٛٹھ، دَپان ہے ژےٚ چھِ ژٲنۍ تِم چیٖز بٲگرٲمٕتۍ محلہٕ والٮ۪ن۔ کوریا کملے درٛاے جبارنہِ، پرٛیسے درٛاے جبارنہِ، جبارس پھیرن میون، جبارس تلہٕ پٔتۍ میٲنۍ، جبارس سورُے میون۔ اہن کرنس واہ وٲیی، بہٕ ژاس یورٕ تَمے چانہِ ناو۔ اوہو، دٔے خٲرا کوٚر۔ ہتو کرن نا، یہِ محلہٕ کوٚر مےٚ آباد۔ میانیو پونٛسو سۭتۍ۔ ہتا وۄنۍ چانیو سۭتۍ کمو سۭتۍ؟ وۄنۍ کتھ اوسُے ژےٚ تور گٔژھِتھ پھِستُل ونُن، یہِ چھُ ژوٗر لڑکہٕ؟ ژےٚ کریتھ نا میٲنِس نیٚچوِس اکہِ دۄہ یی، ژےٚ چھُیا یاد؟ ہتا بوز یہِ کُن۔ یِمو کرن تمہِ پتہٕ تہِ مےٚ سۭتۍ أمِس۔ مگر چٲنی دیانت، چٲنی لیاقت نہٕ کینٛہہ، یہِ تھٲوِزِ میٲنۍ کتھ یاد، مہرِنہِ انن بہٕ یہِ خاندارِنۍ۔ ایک غنی چھُ ییٚتہِ، ییٚلہِ یہِ چون رشتہٕ سپدِ، ایک غنی کرِ پانس سوٗر۔ بہٕ چھُس دپان، ژٕ تہِ چھُکھ ییٚتہِ، بہٕ تہِ چھُس ییٚتہِ، بہٕ انن خاندارِنۍ، یہِ مکان گژھِ آسُن سانہِ ناو، ہر کانٛہہ رٹو أسۍ پنُن پور۔ میٲنۍ یِم چشمہٕ تہِ وٕچھن، بہٕ تہِ۔ چٲنۍ یِم چشمہٕ، یِمن پٮ۪ن تمہِ ساتہٕ کاس تٮ۪مبر۔ وٕنہِ انو مےٚ پُلیٖسس اتھِ، مہ کر زیٖر زیٖر کینٛہہ۔ ہتا، مےٚ مو تھٮ۪کناو یہِ زان پان، مےٚ مو تھٮ۪کناو یہِ زان پان۔ Task force. وۄتھ ہتا، وۄتھ تھد۔ Task force. وۄتھ تھد، ٹاسک فورس، وۄتھ تھد۔